السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲیِو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرَن وٲلۍ أکِس حٲدثَس مُتعلِق، یُس زَن کشمیٖر کِس أکِس نفرَس سۭتۍ پیش چھُ آمُت۔ دوستو، یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے چھُ تۄہہِ بہٕ سارنٕے بایَن پنٕنۍ رِکویسٹ کران کہِ یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ سٲنۍ چَنَل آسِو کٔرمٕژ سبسکرایب، چَنَل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پرٛٮ۪س، ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، اگر سٲنِس کشمیٖرَس منٛز کٲنٛسہِ تہِ اِنسانَس کانٛہہ حٲدثہٕ چھُ پیش یِوان، سٲنۍ سٲری کٲشِرۍ بٲے چھِ برٛونٛہہ برٛونٛہہ أمِس اِنسانَس مدد کرنہٕ خٲطرٕ آسان۔ نہ چھِ یِم تَمہِ ساتہٕ یہِ وٕچھان کہِ یہِ چھِ مُسلِم کِنہٕ غیر مُسلِم، نہ چھِ تَمہِ ساتہٕ یِم یہِ وٕچھان یہِ چھا کٲشُر کِنہٕ یہِ چھِ بیٚیہِ کُنہِ جایہِ ہُنٛد روزَن وول۔ وۄنۍ اگر سٲنِس کٲشرِسٕے بٲیِس کٲنٛسہِ نیٚبرٕ کینٛہہ پرٛابلِم گژھِ، کانٛہہ حٲدثہٕ یی پیش، تٔمِس چھُنہٕ مگر کٕہٕنۍ یِوان برٛونٛہہ۔ گُل محمد مٔلِک صٲب، یُس زَن ڈِسٹرکٹ کۄلگامہِ کہِ اَکہِ گامُک روزَن وول چھُ، ییٚمِس سۭتۍ زَن چندی گڑھس منٛز اَکھ حٲدثہٕ چھُ پیش آمُت، یَتھ منٛز یہِ واریاہ زیادٕ زخمی چھُ گوٚمُت۔ تَمہِ پَتہٕ چھُنہٕ یہِ کٲنٛسہِ تہِ أکۍ لوکلَن تھوٚد تُلمُت۔ پَتہٕ چھِ أمِس پنٛنی کینٛہہ کٲشِرۍ بٲے آمٕتۍ، تِموٕے چھُ یہِ تھوٚد تُلمُت تہٕ تِمَن چھُ اوسمُت یہِ پَتہٕ ہاسپِٹل واتناوُن، مگر تَتھ خٲطرٕ ٲس تِمَن گٲڑۍ ضوٚرَتھ۔ کٲنٛسہِ تہِ أکۍ لوکلَن دِژ نہٕ تِمَن گٲڑۍ کینٛہہ۔ تَمہِ پَتہٕ اوس تِمو ایمبولینس خٲطرٕ کانٹیکٹ کوٚرمُت، ایمبولینس تہِ چھِنہٕ تِمَن آمٕژ کینٛہہ، ییٚمہِ کہِ وجہ سۭتۍ گُل محمد صٲبَس وقتَس پٮ۪ٹھ ٹرٛیٖٹمٮ۪نٛٹ ووت نہٕ کینٛہہ تہٕ سُہ درٛاو یہِ دُنیا ترٛٲوِتھ۔ پنٛنِس کشمیٖر کِس قومَس پٮ۪ٹھ چھِ مےٚ پرٛاوُڈ، تِکیٛازِ ییٚلہِ تہِ کٲنٛسہِ اِنسانَس سۭتۍ کشمیٖرَس منٛز حٲدثہٕ چھُ پیش یِوان، یِم چھِ سورُے کینٛہہ سایڈَس تھٲوِتھ اِنسٲنیت پانَس برٛونٛہہ کُن تھاوان۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام۔ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر، چَنَل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام تُہۍ سارنٕے خۄدا حافظ۔